یہِ آیہِ مےٚ آز فیس بُک طرفہٕ أرنِنٛگ، یعنی فیس بُک پیمٮ۪نٛٹ۔ تُہۍ ہیٚکِو وٕچھِتھ، تو بہٕ گٔنٛزراوٕ۔ مام کاک گوٚو مےٚ فیورِٹ نفر یار، لۄکچارُک دوس مےٚ۔ ہے گایز، السلام علیکم ورحمۃ اللہ۔ I hope کہِ جِگر میٖن آسَن سٲری ٹھیٖک۔ مےٚ چھِ فیس بُک پٮ۪ٹھ کینٛہہ پیمٮ۪نٛٹ آمٕژ، یعنی سوشل میٖڈیا أرنِنٛگ۔ مےٚ سۭتۍ چھُ وٕنکیٚنَس فارِض بھاے۔ فارِض بھاے، تو بہٕ تہٕ فارِض بھاے درٛاے ATMس پٮ۪ٹھ، اَسہِ اَنو سۄ أرنِنٛگ کٔڑِتھ یار۔ سیٚنہِ پٮ۪ٹھ چھُ ATM تقریٖباً 3 کِلوٗمیٖٹر دوٗر، یوٗت تہِ چھُنہ؟ تو پیدل گژھو أسۍ، بہٕ تہٕ فارِض بھاے۔ یور اَسہِ گژھُن چھُ، تَتھ ایریاہَس چھِ وَنان ترٛےٚ گام۔ تو نیرو یار، تۄہہِ ہاوو بہٕ برونٛہہ کُن کۭژاہ پیمٮ۪نٛٹ چھِ آمٕژ فیس بُک طرفہٕ۔ کَرو آزُک وِلاگ سٹارٹ۔ یَپٲرۍ ہیٚکِو تُہۍ وٕچھِتھ تھل کیٛاہ چھِ۔ تو فی الحال چھِ أسۍ پَکان یار برونٛہہ کُن۔ فارِض بھاے۔ آ، ؤنِو۔ وۄنۍ وَن ژٕ، وۄنۍ کیٛاہ چھُے ژےٚ آز کھیوٚن؟ یہِ ژٕ کھیٛاناوَکھ۔ اچھا، یہِ بہٕ کھیٛاناو۔ زہر کھٮ۪کھا زہر؟ کیٛاہ گٔے؟ بس ہے مذاق کران یار۔ کیٛاہ گٔے؟ یہِ ژٕ کھٮ۪کھ نا تہِ کھیٛاناوَتھ بہٕ ژٕ آز۔ تو زہر دِمَے نہٕ بہٕ ژےٚ کِہیٖنۍ یار، نَتہٕ مَرَکھ ژٕ، پَتہٕ کھسَکھ مَٹہِ یار۔ چٲنۍ گَرِکۍ ما ترٛاوَن مےٚ أتھۍ یَلہٕ۔ ہُہ کٔدل ہیٚکِو تُہۍ وٕچھِتھ، یہِ چھِ سٲنِس ایریاہَس منٛز واریاہ مشہوٗر، اَتھ چھِ وَنان رنٛگ کٔدل۔ یَپٲرۍ یُس یہِ کۄل چھِ، اَتھ چھِ وَنان کِہمِل۔ تُہۍ ہیٚکِو وٕچھِتھ اَتھ کوٗتاہ آب چھُ۔ اَتھ منٛز چھِ أسۍ کَران سرٛان۔ آز چھِ اَتھ واریاہ تُرُن آب، آز چھِنہٕ یَتھ منٛز کٕہٕنۍ سرٛان کَران۔ اَکھ رٮ۪تھ گٔژھِتھ کَران یَتھ منٛز سٲری سرٛان۔ تُہۍ ہیٚکِو وٕچھِتھ آب کیٛاہ چھُ یَتھ۔ یہِ چھُ وَسان بنٛگَس ویلی پٮ۪ٹھ یہِ آب۔ فی الحال چھِ أسۍ برونٛہہ کُن پَکان، مےٚ سۭتۍ چھِ فارِض صٲب۔ وٕچھو کۭژاہ أرنِنٛگ آسہِ آمٕژ۔ ویٖڈیو کٔرۍزیو نہٕ سِکِپ کینٛہہ، برونٛہہ کُن ہاوو بہٕ یار تۄہہِ کۭژاہ أرنِنٛگ آسہِ آمٕژ۔ تو فی الحال چھِ أسۍ پَکان، فارِض صٲب دِژ یُکنُے یار۔ فارِض صٲب چھُ ہُہ کیٛاہ، یَپٲرۍ چھِ اَسہِ نیرُن۔ ییٚلہِ بہٕ لۄکُٹ اوسُس، بہٕ اوسُس ییٚمہِ کٔدلہٕ کِنۍ یِوان، بہٕ اوسُس اَتھ أکہِ نۄم گٔنٛزراوان، نۄم گرٛل ہِش نا، یِمَے اوسُس بہٕ یَتھ گٔنٛزراوان، اَکھ، زٕ، ترٛےٚ، ژور۔ یُتھُے بہٕ برونٛہہ اوسُس واتان، مےٚ اوس گژھان پَتہٕ مٔشِتھ یار، اَتھ کٔژ گرٛل ٲسۍ۔ السلام علیکم مام کاک۔ مام کاک، ٹھیٖک چھِو حظ؟ مام کاک چھُ مےٚ فیورِٹ نفر یار، لۄکچارُک فرٛٮ۪نٛڈ۔ چھُس وَنان۔ مام کاک گوٚو مےٚ فیورِٹ نفر یار، لۄکچارُک دوس چھُ مےٚ یہِ۔ بہٕ اوسُس لۄکُٹ۔ مام کاک، ژٕ کیٛاہ چھُکھ وَنان؟ تو وٕچھو یار کوٗتاہ چھُ، تُہۍ ہیٚکِو وٕچھِتھ۔ باقٕے درٛاو ژوٗرِ ژوٗرِ۔ تو تُہۍ ہیٚکِو وٕچھِتھ۔ فارِض صٲب، وۄنۍ کیٛاہ چھُکھ ژٕ وَنان، وۄنۍ کیٛاہ چھُے ژےٚ کھیوٚن یار؟ یہِ ژٕ کھیٛاناوَکھ۔ یہِ بہٕ کھیٛاناو، أمِس تہِ کھیٚیہِ۔ تو یہِ چھُکھا وٕچھان یار، وٕچھو برونٛہہ کُن کوٗتاہ چھُ یار، تۄہہِ ہاوو بہٕ وٕنہِ۔ فی الحال درٛایس بہٕ گَرٕ کُن، تو یُس یہِ پیمٮ۪نٛٹ چھُو تُہۍ مےٚ اَتھَس منٛز وٕچھان، اَمہِ نِش زیادٕ ٲس آمٕژ، مگر مےٚ کٔڑۍ أڑی پونٛسہٕ۔ تو نیرو گَرٕ کُن، پَکھ فارِض صٲبا۔ واریاہ چھِ وَنان، راسِک، ژٕ چھُکھ نہٕ سٕماٹ کِہیٖنۍ، مگر مےٚ چھُ پَنُن پان واریاہ سٕماٹ باسان، یعنی بہٕ چھُس واریاہ کاژُر۔ تُہۍ ہیٚکِو وٕچھِتھ تہِ یار، اَتی چھُس بہٕ سونٛچان، ییٚلہِ بہٕ چھُس کاژُر، نِمِس کیٛاہ وَنو تیٚلہِ؟ ییٚلہِ بہٕ چھُس نا کاژُر، نِمِس کیٛاہ وَنو تیٚلہِ؟ بِہور۔ پَکھ نیرو، بہٕ چھُسے مذاق کَران۔ واریاہ آسَن سونٛچان، راسِک صٲبَس کۭژاہ آیہِ FB طرفہٕ أرنِنٛگ، یعنی اِنکَم کۭژاہ آیَس۔ تو مےٚ بَنوو الگ اَتھ خٲطرٕ اَکھ ویٖڈیو، تَتھ منٛز کوٚر مےٚ سورُے ایٚکٕسپٕلین، یعنی فیس بُک طرفہٕ کۭژاہ اِنکَم آیہِ مےٚ۔ اگر تُہۍ تہِ چھِو یَژھان FBس پٮ۪ٹھ پونٛسہٕ کَماوٕنۍ یا یوٗٹیوٗب چَنلہِ پٮ۪ٹھ، تَتھ خٲطرٕ کیٛاہ چھُو تۄہہِ کَرُن، تَتھ خٲطرٕ بَنوو مےٚ بیٛاکھ ویٖڈیو۔ اِنشاءاللہ گژھِ ییٚمہِ ویٖڈیو پَتہٕ اَپلوڈ، یعنی یہِ کَرٕ بہٕ آز اَپلوڈ، سُہ گژھِ پَگاہ اَپلوڈ سُہ ہیوٗ ویٖڈیو۔ باقٕے بٲیِس تھٲیِو یِتھَے پٲٹھۍ سپوٹ جٲری۔ میٛانہِ طرفہٕ چھُو تۄہہِ ہمیشہ یِہوٚے دُعا، خۄدا صٲب تھٲیِنو تۄہہِ صحیح سلامت، بیٚیہِ تُہنٛدٮ۪ن گَرٕ والٮ۪ن تہِ۔ فیس بُک پیج کٔرۍزیو میون فالو، یَتھ زَن ناو چھُ کٲشُر بوے۔ یوٗٹیوٗب چَنلہِ چھِ مےٚ زٕ، أکِس چھِ ناو کٲشُر وِلاگر، سُہ کٔرۍزیو ضروٗر سبسکرایب۔ تَتھ پٮ۪ٹھ چھُس بہٕ وِلاگ اَپلوڈ کَران۔ بیٛاکھ چھُ رِیَکشَن چَنل کٲشُر بوے، سُہ تہِ کٔرۍزیو سبسکرایب۔ وۄنۍ دِیِو بٲیِس اِجازت، اللہ حافظ۔